سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فاعلم أنه لا إله إلا الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أرحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. آمين يا رب العالمين. تعریف و تمہید، حمد و ثنا تہٕ شکر و سپاس تس کُنہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یُس رب کائنات کُن تہٕ یکتا چھُ کائناتُک نظام چلاونس اندر، وحدانیتس اندر، الوہیتس اندر، ذاتس اندر، صفاتن اندر، بلکہ حاکمیتس اندر تہٕ کُن حضرت اللہ جل شانہ جل ذکرہ۔ درود و سلام بر ذاتِ اقدس حضرت رسول رحمت صلی اللہ علیہ وسلم ہن، یم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲیِتھ سوٗزۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تعریف و تمہید تہٕ درود و سلام پتہٕ ییٚلہِ تشریف اشرف اوٚن حضرت رسول اکرم صلی اللہ علیہ وسلم، اور کائناتٕچ کُس شے ٲس یتھ اندر نہٕ خوشی ٲس؟ کائناتُک کُس فرد اوس یُس نہٕ خۄش اوس؟ بلکہ سۄ خوشی ٲس بلا مسلک، بلا مذہب، بلا جماعت، پرٛٮ۪تھ أکِس اندر ٲس سۄ خوشی موجود۔ ابو لہب تہِ اوس خۄش، ابو جہل تہِ اوس خۄش، عتبہ تہِ اوس خۄش، شیبہ تہِ اوس خۄش۔ یِم کفارانن ہٕنٛدۍ سردار ٲسۍ، سٲری ٲسۍ خۄش۔ ییٚمہِ ساتہٕ تشریف اشرف اوٚن حضرت رسول اکرم صلی اللہ علیہ وسلم، امہِ پتہٕ گُزٲرۍ اتھ قومس اندر، اتھ سوسائٹی اندر، اتھ جماعتس اندر، اتھ ماحولس اندر 40 ؤری حضرت رسول اکرم صلی اللہ علیہ وسلم، بحیثیت محمد بن عبداللہ۔ مگر ہر سایڈِ ٲس یِہوٚے آواز یِوان، امین و صادق۔ ہر سایڈِ ٲس یِہوٚے گوٲہی یِوان امانت دٲری ہٕنٛز، صداقتٕچ۔ پرٛٮ۪تھ طرفہٕ ٲسۍ تعریف سپدان۔ ییٚلہِ تہِ کانٛہہ فنکشن آسہِ ہے، کانٛہہ مسلہٕ آسہِ ہے، گرٕچ خوشی آسہِ ہے، یِم ٲسۍ اتھ اندر لٲزم سمجھان محمد بن عبداللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ ییٚلہِ 40 ؤری وٲژ عمرِ مبارکہ حضرت رسول رحمت صلی اللہ علیہ وسلم، تمہِ ساتن ییٚلہِ دعوتُک آغاز کوٚر نبی رحمت صلی اللہ علیہ وسلم، ییٚلہِ تِمو اعلان کوٚر، مےٚ کٔر اللہ تعالیٰ نبوت عطا، توے چھِ یِم لُکھ ونان چھِ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، بہٕ اوسُس تیٚلہِ تہِ نبی۔ وآدم بین الماء والطین، ییٚلہِ آدم مِس تہٕ آبس درمیانٕے اوس۔ اگر یہِ عقیٖدٕ صحیح مانو، تیٚلہِ چھا نبی صلی اللہ علیہ وسلم ٲخری نبی، خاتم النبیین کِنہٕ اول النبیین؟ تیٚلہِ چھُ خاتم النبیین کِس عقیٖدس انکار گژھان۔ اگر آدمس برونٛٹھ تہِ محمد اوس، تیٚلہِ چھُ ونُن اول النبی چھُ محمد رسول اللہ، گۄڈنیُک نبی۔ أسۍ چھِ آدم ونان گۄڈنیُک نبی، ٲخری نبی چھُ حضرت رسول اکرم۔ ییٚمہِ ساتہٕ نبوتُک تاج گوٚنٛڈ ربِ کائناتن حضرت رسول اکرم صلی اللہ علیہ وسلم، تِم گٔے نہٕ قومس برونٛٹھ کِنہٕ۔ پتہٕ کوٚرُکھ اعلان اور قوم گوٚو اورٕ جواب دِوان بدل الفاظن منٛز، بلکہ امہِ ساتن چھُ قومس برونٛٹھ کِنۍ یُس دعوت پیش کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِم چھِ کران قومس بیان، "قد لبثت فیکم عمرا فکیف جربتمونی۔" اے مکہ روزن والیو، مےٚ گٔے 40 ؤری تۄہہِ درمیان، تُہُنٛد کیٛاہ خیال مےٚ متعلق؟ "قد لبثت فیکم عمرا فکیف جربتمونی۔" قومن دیُت جواب، "واللہ ما جربناک الا صادقا و امینا۔" اسہِ نہ حض لوٚب نہٕ تۄہہِ نِش صداقت تہٕ امانت دٲری بغٲر کِہیٖنۍ یا رسول اللہ۔ یعنی تُہۍ چھِو پٔزۍ زیٖرۍ، تُہۍ چھِو صادق، تُہۍ چھِو امین، تُہۍ چھِو امانت دار۔ قومن دیُت جواب۔ حتیٰ کہ یہِ قوم اوس کوہ صفہٕ چہِ پہاڑی کِس دامنس تلہٕ کِنۍ تہٕ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ پہاڑی پٮ۪ٹھ اعلان کوٚر نبی رحمت صلی اللہ علیہ وسلم، فرموس، اے قریشو، اے مکہ روزن والیو، اگر بہٕ تۄہہِ ونو، یتھ پہاڑی پٔتۍ کِنۍ چھِ اکھ لشکر اکھ، بڑٕ زبردست لشکر، یہِ چھُ تۄہہِ پٮ۪ٹھ حملہٕ آور سپدن وول، تُہُنٛد کیٛاہ جواب آسہِ؟ قومن دیُت بیک زبان جواب، تۄہہِ نہ حض چھُنہٕ زٕہٕنۍ اپُز ووٚنمُت۔ اگر حض تُہۍ ؤنِو اَسہِ یتھ پہاڑی پٔتۍ کِنۍ چھُ لشکر، اَسہِ حض برابر اعتماد، اَسہِ حض بروسہٕ، أسۍ حض کرو تتھ توڑ کرنٕچ کوٗشش۔ أتھۍ سۭتۍ فرمووُکھ، تیٚلہِ چھُسو بہٕ ونان، "قولوا لا الہ الا اللہ تفلحون"، اورٕ وژھ کنہِ۔ اورٕ گوٚو بدرد سٹارٹ۔ یِم امین و صادق ٲسۍ ونان، تِم لٔگۍ مجنون وننہٕ، توبہ نعوذ باللہ۔ تِم لٔگۍ سحر گر وننہٕ، توبہ نعوذ باللہ۔ تِم لٔگۍ باقی باقی الزامات دِنہٕ۔ تِم لٔگۍ وننہٕ، أمِس حض چھُ جِناتن ہُنٛد سایہِ، أمِس حض چھُ کیٛاہ تام کھوژُن، أمۍ حض لاجہِ بدل کتھ کرنہِ۔ مگر وجہ کیٛاہ اوس؟ لڑٲے۔ گوٚو، یہِ لڑٲے ٲس نہٕ محمد بن عبداللہ سٕنٛدِس شخصیتس سۭتۍ کِہیٖنۍ۔ یہِ لڑٲے ٲس تتھ نظامس سۭتۍ، یہِ لڑٲے ٲس تتھ پیغامس سۭتۍ، یہِ لڑٲے ٲس تتھ دعوتس سۭتۍ، یہِ لڑٲے ٲس تتھ فکرِ سۭتۍ، یہِ لڑٲے ٲس تتھ کلمس سۭتۍ، یُس پیش کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور وٕنکیٚنس تہِ عالمی سطحس پٮ۪ٹھ کفارن چھُنہٕ کٕہٕنۍ پریشٲنی، بس ییٚتہِ مسلمان ذاتس سۭتۍ ٹکر نیُن، بس ییٚتہِ مسلمان سٕنٛدِس ذاتس خلاف، بلکہ أمِس تہِ چھُ سُے فکر، أمِس مسلمان سٕنٛز یہِ دعوت، یہِ کلمہٕ گوٚژھ نہٕ برونٛٹھ پکُن۔ مگر یُس لا الہ الا اللہ عٲلمو پوٚر، دینی تنظیمو پوٚر، دینی سکالرو پوٚر، طاغوتی میڈیاہن پٮ۪ٹھ سوار گٔژھِتھ، اللہ کے فضل سے ہم لا الہ کی وہ تشریح نہیں کرتے ہیں۔ أسۍ کرو سُے تفسیر، سُے تشریح لا الہ الا اللہ یُس کٔر حضرت رسول رحمت صلی اللہ علیہ وسلم، یُس پیش کٔر صحابہ کبار رضوان اللہ علیہم اجمعین۔ سُہ تشریح گٔے ابو داؤد کہِ حوالہٕ بیان کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمان، یُس مشرکس سۭتۍ وۄتھان آسہِ، بیٚہوان آسہِ، کھٮ۪وان آسہِ، تٔمۍ سٕنٛدٮ۪ن فنکشنن منٛز آسہِ گژھان، تٔمِس سۭتۍ تعلقات آسہِ تھاوان، تٔمِس سۭتۍ اتھٕ آسہِ رلاوان، ہوا مثلہ، یہِ موحد تہِ چھُ تیُتھُے مشرک یُتھ یہِ۔ جیسا یہ مشرک ہے، ایسا اس کے ساتھ دوستی رکھنے والا بھی مشرک ہے، ہوا مثلہ۔ یہِ چھُنہٕ کٕہٕنۍ فرق۔ اور ییٚمہِ ساتہٕ لا الہ الا اللہ سۭتۍ بغاوت گٔے، 360 بُت کتٮ۪تھ ٲسۍ؟ بیت اللہس اندر۔ بلکہ تاریخ پٔرِو، تتھ منٛز یُس لٲنہِ منٛز گۄڈنیُک بُت اوس، یہِ اوس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس اسمِ مبارکس پٮ۪ٹھ، تِہنٛدِس ناوس پٮ۪ٹھ۔ أسۍ ہسا چھِ أمۍ سٕے منٛگان۔ مگر وٕنکیٚنس کۭتیاہ بُت؟ کانٛہہ چھُ کنہِ منٛگان، کانٛہہ چھُ قبرِ منٛگان، کانٛہہ چھُ متٮ۪ن منٛگان، کانٛہہ چھُ درویشن منٛگان، کانٛہہ چھُ پیٖرن منٛگان، کانٛہہ چھُ وقتہٕ کِس نظامس منٛگان، کانٛہہ چھُ ڈیموکریسی منٛگان، کانٛہہ چھُ سوشلزمس منٛگان، کانٛہہ چھُ سیکولرزمس منٛگان۔ ان بتوں میں اور ان میں کیا فرق ہے؟ کانٛہہ فرق چھا؟ مگر بدقسمتی ہُنٛد مقام، ییٚلہِ نہٕ اَسہِ لا الہ الا اللہ، اَسہِ دوٚپ، یہِ حض چھُ وراثتی کلمہٕ، یہِ پوٚر اَسہِ، ہم جنتی ہیں۔ اَسہِ ہیٚکہِ نہٕ رُکٲیِتھ جنتہٕ نِش کٕہٕنۍ، اگر نہٕ اَمہِ لا الہ الا اللہ تقاضہٕ برابر گٔے۔ یہ سمجھ لو کہ یہ لا الہ الا اللہ پڑھنا کوئی فائدہ نہیں دے گا۔ عبداللہ بن ابی کیازِ پوٚر نہٕ یہِ لا الہ الا اللہ؟ تٔمِس ٲس پتہ مےٚ کیٛاہ چھُ کرُن۔ ابو جہلن کیازِ پوٚر نہٕ؟ ابو لہبن کیازِ پوٚر نہٕ؟ وہ سمجھتے تھے کہ اس لا الہ الا اللہ کے تقاضے کیا ہیں۔ مگر وٕنکیٚنس ییٚمہِ ساتن أسۍ اکھ مولوی چھُ ہاوان، یہِ حض چھُ 700 ؤری پرٛٲنۍ کِتاب، بیٛاکھ چھُ ہاوان، یہِ حض چھُ 400 ؤری برونٛٹھ کِتاب، بیٛاکھ چھُ دَپان، یہِ حض چھُ 1000 ؤری۔ اور اللہ کے فضل سے ہمارے پاس قرآن ہے، 1500 سال پہلی کتاب۔ یہِ قرآن مجید چھُ بہترین فٲصلہٕ کران۔ اور ساروی کھۄتہٕ بوٚڑ گۄناہ یُس زن چھُ کائناتس اندر، سُہ چھُ شرک۔ اور ساروی کھۄتہٕ بٔڑ نیکی یُس زن کائناتس اندر، سُہ چھُ عقیدہ توحید۔ اگر یہِ نیکی چھُ، تیٚلہِ چھُ تمام نیکی قبول۔ اگر نہٕ یہِ نیکی چھُ، کوئی نیکی قبول نہیں ہے۔ مشرک سٕنٛز نماز ضایع، مشرک سٕنٛدۍ روزٕ ضایع، مشرک سٕنٛدۍ صدقات ضایع، مشرک سٕنٛدۍ حج ضایع، مشرک سٕنٛدۍ عمرہ ضایع، مشرک سٕنٛدۍ طواف ضایع، مشرک سٕنٛدۍ دعا منٛگٕنۍ ضایع، مشرک سُنٛد رٲتۍ راتس کھڑا روزُن ضایع، مشرک سُنٛد طویل سجدٕ کرُن ضایع، مشرک سُنٛد تلاوت ضایع۔ کیازِ یہِ چھُنہٕ رۄبس پچھاوان، یہِ کیٛاہ عبادت کرِ؟ وما خلقت الجن والانس الا لیعبدون۔ چھُ قرآنن کیٛاہ کوٚر فٲصلہٕ؟ اوے چھِ أسۍ دپان قرآن پرو، قرآن مجید یور گٔژھِتھ وٕچھزیو۔ قرآن مجید کران بیان، سورہ نحل، آیت نمبر 20، رب کران بیان، والذین، بیٚیہِ یِم لُکھ، یدعون، ناد آسن دِوان۔ اور عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، مفسر قرآن، بلکہ سید المفسرین، مفسرینن ہُنٛد سردار عبداللہ ابن عباس کران بیان، قرآنس منٛز ییٚتہِ تہِ لفظ عبادت یی، یعبد، نعبد، ایاک نعبد، ییٚتہِ تہِ قرآنس منٛز عبادت لفظ استعمال گژھِ، اس کے معنی ہے توحید۔ چھُ عبداللہ ابن عباس کران تفسیر۔ والذین یدعون، کاش أمِس آسہِ ہے فکرِ تران۔ یہِ چھُ اتحیاتس منٛز بِہِتھ پران، التحیات للہ والصلوات والطیبات، التحیات للہ والصلوات والطیبات۔ رۄبا، میٲنۍ زبٲنہِ ہٕنٛز عبادت، میٲنۍ جٲنی عبادت، میٲنۍ مٲلی عبادت، ترٛیٚشوَے کس سٕنٛدِ خٲطرٕ؟ للہ۔ یہِ چھُ دھرناہس پٮ۪ٹھ بِہِتھ، یہِ چھُ اتحیاتس منٛز بِہِتھ پران، مگر یہِ کوٚت حض چھُ کٹھ نیُن؟ یہِ حض چھُ فلٲنۍ جایہِ تھوٚومُت۔ یہِ کیٛاہ دٔلیٖل؟ اتحیاتس منٛز کیٛاہ ونان؟ رکوع نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، سجدٕ نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ یہِ گوٚو جٲنی عبادت، مٲلی عبادت۔ اگر ژٕ مٔمٕژ مٔچھ تہِ غٲر اللہ کِس ناوس پٮ۪ٹھ دِکھ، یہ بھی آپ کے جہنم کے لیے کافی ہے۔ اگر مٔمٕژ مٔچھ غٲر اللہ کِس ناوس پٮ۪ٹھ دی، یہ بھی جہنم میں پہنچانے کے لیے کافی ہے۔ عقیدہ توحید یوٚتام نہٕ آسہِ، کوئی عبادت اللہ کے یہاں قبول نہیں ہے۔ وۄنۍ چھُکھ ژٕ ونان، ہے، تورٕ کُس حض آو وٕچھِتھ؟ جیسی کرنی ویسی بھرنی، نہ مانے تو کر کے دیکھ، جنت بھی ہے جہنم بھی ہے، نہ مانے تو مر کے دیکھ۔ یُتھ ژٕ ورتاو رۄبس سۭتۍ کرکھ توحید کِس معاملس اندر، اور اللہ تعالیٰ چھُ أمِس انسانس پٮ۪ٹھ تعجب کران، بلکہ ووٚن اللہ تعالیٰ ہن أمِس انسانس، اولئک کالانعام، یِم حض چھِ چاروٲے، یہ چارپائے ہیں، بلکہ دوٚپُن، بل ہم اضل، چارپایو کھۄتہٕ کالانعام، یِم زن انعام چھِ تِم چھِ حلال۔ گاو، داند، ژھاوٕج، کٹھ، رۄبن دوٚپ، یِم چھِ کالانعام، یِم مٲنۍتون گُپُن۔ مگر سۭتی دوٚپُن، بل ہم اضل، کیازِ گُپُن چھُ حلال۔ یہ ڈنگر سے بھی گئے گزرے ہیں۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو ہوٗن، سُہ گوٚو خنزیٖر، سُہ گوٚو دٔرِنٛدٕ۔ یِم چیٖز حرام چھِ۔ خۄدایَن دوٚپ، بل ہم اضل، یِم حض چھِ خنزیٖر تہٕ ہوٗنٮ۪ن برابر۔ یِمن دِل تہِ آسہِ، یِمن زبان تہِ آسہِ، یِمن أچھ تہِ آسن، یِمن سورُے کینٛہہ آسہِ، مگر پھر بھی وہ اللہ کو نہ سمجھ سکے۔ اولئک کالانعام بل ہم اضل، یہِ چھُ قرآن۔ یِم راتھ دۄہ دُنیاہس پتہٕ چھِ، کمثل الکلب، یِہٕنٛز مثال حض چھِ ہوٗنہِ سٕنٛز، یا رسول اللہ۔ سورۃ الاعراف کھوٗلِو۔ کمثل الکلب، ان کی مثال کتے جیسی ہے۔ اگر سُہ بوٚچھُت آسہِ توتہِ زبان نٮ۪بر، اگر سُہ شِکم سیر آسہِ توتہِ چھِ تٔمِس زبان آسان۔ چھُ قرآن کران بیان، رۄب کران بیان، والذین یدعون من دون اللہ، ناد دیُن، فریاد کرُن، یٲری منگٕنۍ، نفع ژھانڈُن، نۄقصان ژھانڈُن۔ یہِ کیٛاہ گوٚو؟ لا الہ الا اللہ بھی پڑھا ہے، لا الہ الا اللہ پٔرِتھ نالہٕ کھۄر گرِ دروازس الوند، کیٛاہ حض دٔلیٖل؟ آدم نظر گٔژھ نہٕ لگٕنۍ۔ گٲڑۍ أنِم 10 لچھن، اتھ چھُ پٔتۍ کِنۍ چپلہِ کھۄر الوند۔ دٔلیٖل کیٛاہ؟ یہ لا الہ الا اللہ ہے۔ لا املک لنفسی نفعا ولا ضرا۔ قرآنن دوٚپ، یا رسول اللہ، تُہۍ ؤنِو حظ، نہ ہٮ۪کہٕ بہٕ نفع واتنٲیِتھ نہ نۄقصان۔ جب نبی نہیں پہنچا سکتا تو یہ کیا کرے گا؟ یتھ قومس، یتھ جماعتس، یتھ سوسایٹی منٛز شرک آسہِ رگن منٛز بٔرِتھ، ییٚلہِ شرک آسہِ کاڑٮ۪ن منٛز بٔرِتھ۔ حنفی عالم، مفسر قرآن مولانا شفیع صٲب، ییٚمۍ معارف القرآنس تفسیر لیوٚکھ، معارف القرآنس، کیازِ مےٚ چھُنہٕ تگان موٚدُر موٚدُر پرُن کینٛہہ۔ اللہ تعالیٰ گژھِ رٲضۍ روزُن، باقی یُس ناراض گژھِ خۄدایَس حوالہٕ۔ مفتی شفیع صٲب چھُ معارف القرآنس اندر لیکھان، انما حرم علیکم المیتۃ والدم ولحم الخنزیر وما اہل بہ لغیر اللہ۔ یِتھ پٲٹھۍ خۄد مۄردٕ حرام، یِتھ پٲٹھۍ خوٗن حرام، یِتھ پٲٹھۍ خنزیر ماس حرام، یِتھے پٲٹھۍ چھُ سُہ چیٖز حرام یُس خۄدایس بغٲر بیٚکہِ سٕنٛدِ نٲوۍ یی کرنہٕ، یتھ منٛز بیٚکہِ سٕنٛز رضامندی آسہِ۔ مفتی شفیع صٲب لیکھان، اگر کُنہِ قبرِ پٮ۪ٹھ، کُنہِ مخصوٗص جایہِ، کُنہِ آستانس پٮ۪ٹھ یہِ آسہِ جانور ہٮ۪تھ پکان اور یہِ ووت تتٮ۪تھ، اتہِ اوس کانٛہہ موحد، توحید پسند، أمۍ پوٚر أمِس واز، أمِس توٚر فکری، یہِ پھیوٗر واپس، أمۍ کوٚر توبہٕ۔ دپان چھُ، یہ خود واپس آ جائے گا توبہ کر کے، مگر جانور کا کیا بنے گا؟ یُس یہِ جانور أمۍ نیومُت چھُ، أمِس کیٛاہ کرِ؟ اگرچہ کینٛہہ مفسرو دوٚپ، نہ، جانورس والہِ واپس، مگر مفتی شفیع صٲب لیکھان، یہ نص قطعی سے حرام ہوا ہے، قرآن نے اس کو کہا ہے، یہ خنزیر کے برابر ہے، اس لیے اس جانور کو گڑھا کھود کے دفن کر دو، ذبح کر کے، اس کو کتوں کے آگے ڈالنا بھی حرام ہے۔ یہِ چھُ حنفی عالم مفتی شفیع صٲب لیکھان، یُتھ جانور چھُ ہوٗنٮ۪ن برونٛٹھ کِنۍ ترٛاوُن تہِ حرام۔ اگر تمہارے گھر میں غیر اللہ کی نیاز و نذر لے کر کہاں کوئی آ جائے، سُہ دَپہِ، یہِ حظ چھُ فلٲنِس پیٖر سُنٛد، فلٲنِس، یہِ حظ چھُ بٔڑِس دۄہس پٮ۪ٹھ تَمہِ کہِ عظمت خٲطرٕ مےٚ مورمُت، یہِ جانور سُنٛد یہِ تبرُک اگر ژےٚ گرٕ واتی، یہ کتے کے آگے ڈالنا بھی حرام ہے، یہ کوے کے آگے ڈالنا بھی حرام ہے۔ کیازِ أمۍ بے غیرتن چھُ خۄدایس شریٖک ٹھہرومُت۔ سورہ نحل آیت نمبر 20، رب کران بیان، اگر نہٕ آسہِ بہٕ ذمہٕ دار، یِم حوالہٕ بہٕ قرآنٕکۍ پیش کرٕ، قرآن پٔرِو، چھوڑو عقائد کو، جو علامہ، جو فہامہ، جو مفسر، جو علماء، جو عالم، جو مبلغ، جو خطیب اس قرآن کے عقیدے پر اترے، ہماری سر آنکھوں پر، جس کا عقیدہ قرآن سے نہ ملے، اس کے ڈگریاں اور اس کا چرچا کتنا بھی ہو، ہم اس کو تسلیم نہیں کرتے۔ رب کران بیان، والذین یدعون من دون اللہ، والذین، بیٚیہِ یِم لُکھ، یدعون، ناد چھِ دِوان۔ ییٚتہِ چھا بیٛاکھ چیٖز، مکان بنووُن نوٚو، پیٖر صٲب اوٚنُن، کیٛازِ؟ ہے، بہٕ حظ چھُس سمجھان، مگر اتھ حظ گژھِ برکت۔ کتھ گژھِ برکت؟ مکانس گژھِ برکت۔ کمہِ موٗجوٗب؟ قرآن پٔرِو، سورہ انبیاء، آیت نمبر 87۔ یونس علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ بستی منٛز درٛاو، یہ قرآن ہے، یہِ چھُنہٕ قصہٕ کہانی، یِم چھِنہٕ دلیل کِہیٖنۍ۔ سورہ انبیاء چھُ گواہ، یونس علیٰ نبینا علیہ الصلوۃ والسلام درٛاو، قومس دوٚپُن، تۄہہِ یِیِو عذاب، مگر قوم تہِ اوس چالاک، یِمو کوٚر پٔتۍ کِنۍ توبہٕ، یِمن کوٚر اللہ تعالیٰ ہن معاف۔ یونس علیٰ نبینا علیہ الصلوۃ والسلام کھوٚت ناوِ منٛز۔ ییٚلہِ یہِ ناوِ منٛز سوار سپدیو، ناو چھُ پکان، بُتھِ گٔے ناوِ ہچکچاہٹ، ناو چھُنہٕ پکان۔ یُس ملاح اوس ناو چلاون وول، تٔمۍ دوٚپ، میون تجربہٕ چھُ، ییٚلہِ کانٛہہ مٲلکس پرٛژھنَے آسہِ آمُت، ژٔلِتھ آسہِ آمُت پننِس آقس نِش، اجازت بغٲر آسہِ درٛامُت، اگر میانہِ ناوِ منٛز سوار آسہِ، تتھ چھِ یِم چیٖز گژھان، اس لیے سُہ ؤسِن پانے بۄن۔ یونس علیٰ نبینا علیہ الصلوۃ والسلام دوٚپ، بہٕ حظ چھُس آمُت، بہٕ حظ چھُس رۄبس پرٛژھنَے درٛامُت تَمہِ بستی منٛز۔ مگر یہِ قومے آسہِ، دٔپِس، یِہوٚے لگٲیُن، سورُے تفرق تُل مولوی۔ اگر ریشل وٕچھان نا، دپان، یِہوٚے لگٲیُن بۄن، أمۍ سٕنٛدِ سۭتۍ چھِ یتھ شامت۔ مگر سُہ قوم تہِ اوس چالاک، تِمو دوٚپُکھ، ہے نہ حظ، یہِ چھُنہٕ شایان شان باسان، اتہِ آیہِ چیٖرِ ترٛاونہٕ، قرعہ اندٲزی آیہِ کرنہٕ، اتہِ کھوٚت یونس علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد ناو۔ بہرحال، یِم چھِنہٕ أمِس ہٮ۪کان، یونس اترا اور مچھلی کے پیٹ میں چلا گیا۔ مفسر لیکھان، دپان چھُ، پیغمبر چھُ ناوِ منٛز، ناو چھُنہٕ پکان، پیٖر کتہِ، درویش کتہِ، چرسہٕ پیٖر کتہِ؟ پیغمبر چھُ ناوِ منٛز، یہ قرآن ہے، ناو چھُنہٕ پکان۔ پیغمبر چھُ نایہِ منٛز بۄن وسان، ناو چھُ پکان۔ رۄبس اوس ژٔتمہِ عقیٖدٕ فِکرِ تارُن، ناو چلاونس منٛز چھُنہٕ رۄبس پیغمبر تہِ شریٖک آسان، پیغمبر بھی اس کے شریک نہیں ہوتے۔ ناد دیُن، فریاد کرُن، سمندرس اندر، خشکی اندر، یہِ سورُے چھُ ذاتِ پاکہِ حضرتِ آدمس۔ یہِ لغزش گٔے، ربنا ظلمنا انفسنا۔ یونس علیٰ نبینا علیہ الصلوۃ والسلام گاڈِ ہٕنٛدِس شِکمس منٛز لا الہ الا، لا الہ، تِم تہِ پوٚر لا الہ، مگر سون نہٕ کوٗٹۍ کلمہٕ نہٕ کینٛہہ۔ لا الہ، کوئی الہ نہیں۔ لفظ الہ چھُ قرآنِ مجیدس اندر 85 جاین آمُت۔ اور یُس سٲرٕے لڑٲے ٲس، قیامتس تام یُس لڑٲے روزِ، یہِ روزِ لفظِ الہس پٮ۪ٹھ۔ الہ، الہ گوٚو پالن ہار، الہ گوٚو نفع دِنہٕ وول، الہ گوٚو نۄقصان واتناون وول، الہ گوٚو یٲری کرن وول، الہ گوٚو اولاد دِنہٕ وول، الہ گوٚو نِچوۍ دِنہٕ وول، الہ گوٚو کورِ دِنہٕ وول، الہ گوٚو دود کاسن وول، الہ گوٚو مشکلات دوٗر کرن وول، الہ گوٚو مصائب دوٗر کرن وول۔ یِم سٲری معاملات چھِ الہس اندر۔ أتھۍ الہس پٮ۪ٹھ ٲس لڑٲے۔ نتہٕ مکٕکۍ مشرک تہِ ٲسۍ دپان، ہم اللہ کو مانتے ہیں، لیکن یہ 360 جو ہیں، یہ بھی کچھ نہ کچھ کرتے ہیں۔ یِم 360 تہِ چھِنہٕ ہنگہٕ منگے۔ ییٚتہِ تھوٚو کٲشرٮ۪ن ذہنس منٛز ؤنِتھ، ہتہٕ حظ، اگر نہٕ ییٚتہِ یِم بزرگانِ دیٖن آسن، یہِ آسہِ ہے وُڈیومُت۔ خدایَن چھُ دِژمٕژ یِمنٕے اَتھِ سورُے کینٛہہ۔ عقیدے توحید کے معاملے میں کتٮ۪تھ رلاوو اتھ؟ ییٚتہِ اگر دۄن شخصن چھِ لڑٲے گژھان، پتہٕ چھِ ترٛیٚیِم وۄتھان أمۍ سٕنٛدِ اندر۔ أمِس چھُ روزان وُمبرِ احسان، دپان چھِ، ہے، یہِ آو ووت فلٲنۍ جایہِ میانہِ طرفہٕ۔ رۄب چھُ عرشس پٮ۪ٹھ ونان، اے میانیو ملکو، اکھ شخص چھُ دُنیاہس منٛز لڑٲے ژُوان خٲلی میانہِ توحید خٲطرٕ۔ عقیدہ توحید، فقہی مسائل میں اختلاف ہو سکتا ہے، مسائلن منٛز ہیٚکہِ اختلاف ٲسِتھ، مگر توحید اگر نہٕ عقیدٕ آسہِ۔ مولوی صٲب اکھ چھُ پٔتمہِ لٹہِ پران، دپان، نہ حظ، ییٚلہِ برگُزار چھُ آسان گژھُن، اگر حظ مستوٗرات گژھِ، سُہ گژھِ مُٹُے پانس پردٕ لاگُن، کیازِ یِم مردٕ چھِ آسان اتہِ سورُے وُچھان۔ یہِ گٔژھ پردس منٛز آسٕنۍ۔ مےٚ دوٚپُس، مولوی صٲب، یہِ حظ چھُ دیٖنی فطرت، یہِ حظ چھُ 4 فُٹن بۄنہٕ کِنۍ دفن۔ اگر 4 فُٹ زٔمیٖن مٔنٛزۍ ہیٚکہِ یہِ وُچھِتھ، یہِ کیٛاہ حظ مانہِ چٲنِس یزارس؟ یہِ کیٛاہ حظ وُچھِ چٲنِس پھٮ۪رنس؟ یہ پھٮ۪رن کے بیچ سے بھی دیکھے گا، جیکٹ کے بیچ سے بھی دیکھے گا۔ دوٚپُس، یہِ عقیٖدٕ کتہِ گوٚڑُتھ ژےٚ؟ یُس 4 فُٹ زٔمیٖن تٔلۍ ہیٚکہِ وُچھِتھ، یہِ ہیٚکہِ نا پھٮ۪رنہٕ مٔنٛزۍ وُچھِتھ؟ ہے، یہِ گژھِ موٚٹ پانس لباس لاگُن۔ بنٲومٕتۍ اصطلاح پانے۔ رۄب دپان، جو مر گیا، جس کی روح قبض ہو گئی، انک میتون و انہم میتون، وہ واپس نہیں آتا ہے۔ روح کا واپس آنا، روح کی گردش کرنا، روح کا پھیلنا، یہ یہودیوں کا عقیدہ ہے، مسلمانوں کا۔ یہِ چھُنہٕ مُسلمانن ہُنٛد عقیٖدٕ۔ مگر ییٚتہِ آو ژاننہٕ، ییٚتہِ آو بیٛاکھ چیٖز وننہٕ، ہتہٕ حظ، پیٖر صٲبس کِتھ پٲٹھۍ لگان پتہ؟ دَپس، یہِ چھَنہٕ پتہ، أمِس چھُ جِن محتاط، أمِس چھُ جِن محتاط۔ تَمیُک مطلب گوٚو، جِن چھُ کیٛاہ زانان؟ جِن چھُ غٲب زانان۔ رۄب چھُ دَپان، مےٚ بغٲر چھُنہٕ غٲب کٕہٕنۍ زانان۔ ژٕ چھُکھ دَپان، جِن چھُ غٲب زانان، تِمن چھِ خبر دِوان کَس؟ کھول قرآنِ مجیٖد سورہ انبیاء، کھول سورہ قصص۔ ییٚمہِ ساتہٕ سلیمان علیہ الصلوۃ والسلام چھُ بیت المقدس بناوان، جِنات چھِ تعمیٖر کران۔ وٕچھِو قرآن، عقیٖدٕ کتھ چھُ ونان؟ جِنات چھِ تعمیٖر کران، یِم چھِ کھۄژان، سلیمان گوٚژھ نہٕ سزا دیُن، یِم چھِ ؤلۍ ؤلۍ کران۔ ملک الموت آو، دوٚپنس، سلیمان، تیار ہو جاؤ، موت کا آرڈر آ چکا ہے۔ أمۍ دوٚپ، کٲم چھِ چلان، کٲم ما رُکہِ۔ مۄہلت مٔنٛجِن رۄبِ کائناتس۔ پیغمبر دوٚپُن، بہٕ واتہٕ ہا اتھ محرابس پننِس اندر، ییٚتہِ بہٕ عبادت چھُس کران۔ محرابس منٛز روزٕ بہٕ کھڑا، بہٕ تھاوٕ پنُن آسہٕ پننہِ ہُنٛگرِ تل، ژٕ کٔرۍ زِ مےٚ روح قبض، بہٕ گوٚژھ روزُن أتھۍ حالتس منٛز۔ أمِس گوٚو روح قبض سلیمان علیہ الصلوۃ والسلامس۔ ؤریس چھُ سلیمان علیہ الصلوۃ والسلام کتہِ؟ کھڑا اتھ محرابس منٛز۔ جِنات چھِ کٲم کران۔ یِم چھِ دپان، اگر أمۍ اَسہِ کُن نظر ترٛٲو، یہِ دپہِ، ہے، تُہۍ چھِو غفلت ورتاوان۔ یِم چھِ کران کٲم۔ وہرۍ ییٚلہِ آسہٕ کھیوٚو کیٚمہِ، آسہٕ پھوٚٹ، سلیمان پیوٚو ؤسِتھ علیہم السلام۔ ییٚلہِ پیغمبر ؤسۍ پیوٚو، یِمن توٚر فِکرِ، 100 ؤری، یہِ حظ ؤری چھُ گوٚمُت کس؟ سلیمانس یِم دُنیا۔ اور سلیمان کے دور کے جنوں کو یہ پتہ نہیں ہوا کہ سلیمان کی روح قبض ہو چکی ہے۔ ییٚلہِ پیغمبرس سۭتۍ روزن والٮ۪ن جِنن غٲبُک علم تہٕ پیٖرس سۭتۍ روزن والٮ۪ن کتہِ گوٚو؟ یہِ چھُ قرآن، اس لیے قرآن پرو۔ یِم توہمات اور بٲطل عقیٖدن ہُنٛد شکار کُس چھُ گژھان؟ یس نہٕ قرآنُک علم آسہِ، یس نہٕ قرآنُک علم آسہِ، حدیثُک علم آسہِ کینٛہہ، سُے چھُ گژھان امیُک شکار۔ اور سُہ چھُ پتہٕ وٕچھان بعضِ زحمت تہٕ سُہ چھُ پننہِ خٲطرٕ رحمت سمجھان۔ ییٚتہِ آو ابن سیرین رحمت اللہ علیہ، یُس خوابن ہُنٛد تعبیٖر اوس بیان کران، أمِس آو شخص اکھ، دوٚپُن، مےٚ حظ وُچھ خوابس منٛز واریاہ رُت خواب حظ وُچھ مےٚ۔ دوٚپنس، کیٛاہ وُچھُتھ؟ دوٚپُن، مےٚ حظ باسان بظٲہِر واریاہ رُت۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، بہٕ حظ ژاوُس ہمسایہِ سُنٛد گرٕ، تٔمِس ٲس کوترِنۍ اکھ گرِ، خوابس منٛز چھُس بہٕ وُچھان۔ دوٚپُن، أمِس کوترِنۍ پھٕٹرٲے مےٚ پَکھ۔ یِم پَر پھٕٹرٲے مےٚ أمِس، مگر میٲنِس گرس منٛز ژاو پٔتمہِ دارِ کِنۍ کاو۔ پٔتمہِ دارِ کِنۍ ژاو کاو۔ ابن سیرین کوٚر انا للہ و انا الیہ راجعون۔ دوٚپُن، مےٚ حظ باسان رُت خواب، کوترِنۍ رٔٹ مےٚ خوابس منٛز، پتہٕ بیٛاکھ جانور اژُن میون گرٕ۔ دوٚپنس، تاون زدہ، خوابُک تعبیٖر چھُ، ژٕ چھُکھ ہمسایہِ بایہِ سۭتۍ زِنا کران اور چانہِ خاندارنہِ سۭتۍ چھُ چون غلام، کرٛہُن غلام زِنا کران۔ دوٚپُن، بہٕ حظ چھُس برابر اتھ گُناہس منٛز شریٖک، مگر پننہِ گرٕچ ٲسٕم نہٕ پتہ۔ جیسی کرنی ویسی بھرنی، نہ مانے تو کر کے دیکھ۔ اگر علم ہوتا، أمِس ترِ ہے گۄڈَے فِکرِ، نا، بہٕ چھُس غلطُک شکار۔ والذین یدعون من دون اللہ لا یخلقون شیئا۔ یِمن تُہۍ اللہ تعالیٰ ہس بغٲر ناد چھِو دِوان، تِم ہٮ۪کن نہٕ اکھ چیٖز پٲدٕ کٔرِتھ۔ چاہے نبی ہو، چاہے رسول ہو، چاہے صحابی ہو، چاہے ولی اللہ ہو، چاہے کوئی بھی مخلوق ہو، کوئی چیز نہیں بنا سکتی۔ بنانے والا کون ہے؟ قرآن کران بیان۔ سورہ نحل آیت نمبر 20، یاد تھٲیزیو، یورٕ گٔژھِتھ ٲسۍزیو قرآن کھولان منٛزٕ منٛزٕ۔ والذین یدعون من دون اللہ لا یخلقون شیئا۔ آدم ہیٚکہِ نہٕ کانٛہہ چیٖز بنٲیِتھ، موسیٰ ہیٚکہِ نہٕ بنٲیِتھ، عیسیٰ ہیٚکہِ نہٕ بنٲیِتھ، ابراہیم علیہم السلام ہٮ۪کن نہٕ بنٲیِتھ، تا محمد رسول اللہ صلی اللہ علیہ وسلم، یِم مت کیٛاہ ہٮ۪کن کٔرِتھ؟ یُس پن مرفوع القلم، ییٚمِس اللہ تعالیٰ ہن قلمٕے تُلمُت تھوٚد، أمۍ سُنٛد دٮ۪ماغ حساب، یہ کیا کر سکتا ہے؟ ژےٚ کمن کٔرمٕژ خدٲیی حوالہٕ؟ لا یخلقون شیئا وهم یخلقون، بلکہ وہ خود پیدا کیے گئے ہیں۔ کائناتُک یُس تہِ چیٖز چھُ کٔمۍ بنوو؟ یُس پانہٕ بناونہٕ آسہِ آمُت، یہِ کیٛاہ ہیٚکہِ پٲدٕ کٔرِتھ؟ بلکہ مفسر کران بیان، وهم یخلقون۔ آدم ٲسِن، وهم یخلقون۔ موسیٰ ٲسِن، وهم یخلقون۔ عیسیٰ ٲسِن، وهم یخلقون۔ 124,000 پیغمبر ٲسِن، بنائے کس نے؟ اللہ بنانے والا ہے۔ وۄنۍ چھُکھ ژٕ ونان، ییٚمہِ ساتہٕ من دون اللہ لفظ چھُ یِوان، ییٚتہِ چھُ اکھ جماعت، تٔمِس دَپان، یہِ حظ چھُ بُتن متعلق، یہِ حظ چھُ بُتن متعلق آمُت۔ سورہ مائدُک ٲخری رکوع پٔرۍزیو۔ رب کران بیان، ییٚلہِ قیامتُک دۄہ آسہِ، اللہ تعالیٰ کرِ تِمن بیان، عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس، دَپٮ۪س، عیسیٰ، ژٕ تہِ بیٚیہِ چٲنۍ موج، تۄہہِ اوسوا لُکن ووٚنمُت، سٲنۍ عبادت کٔرِو من دون اللہ، خدایس بغٲر؟ اگر دون اللہ لفظ چھُ بُتن متعلق آمُت، عیسیٰ ہس متعلق کیٛازِ آو علیہ السلام؟ مریمس متعلق کیٛازِ آو؟ انبیاء علیہ الصلوۃ والسلام متعلق کیٛازِ آو یہِ لفظ؟ رب کران بیان، یِمن تُہۍ منگان چھِو، اموات، تِم کیٛاہ چھِ؟ ان پر موت آ چکی ہے۔ آپ مرے ہوئے سے مانگ رہے ہو، کُنہِ قبرِ پٮ۪ٹھ کھڑا، کُنہِ بے جان چیٖزس نِش کھڑا۔ اموات غیر احیاء، تِمن اندر زندگی موجود چھنہٕ۔ وما یشعرون ایان یبعثون، نہ چھُ تِمن پتہ أسۍ کر یِمو بیٚیہِ تُلنہٕ۔ ان کو کچھ پتہ نہیں ہے۔ تِمن چھُنہٕ پنُن تہِ پتہ أسۍ کر یِمو دوبارٕ نَیہِ سرٕ کھڑا کرنہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ والذین یدعون من دون اللہ، یس یس اللہ تعالیٰ ہس بغٲر منگنہٕ یی۔ سورہ حجس اندر رب کران بیان، آیت نمبر 73، یا ایھا الناس، اے کائنات کے لوکو، ضرب مثل، مثال چھِ یِوان بیان کرنہٕ۔ یہِ ما چھُ دُنیاہُک کانٛہہ سکالر کران مثال بیان؟ یہِ کُس چھُ کران؟ ذاتِ ذوالجلال حضرتِ تتھ مثالہِ چھا کینٛہہ ونُن یُس رۄب دی مثال؟ رۄبن دِژ مثال من دون اللہ، خدایس بغٲر یِمن ہٕنٛز تُہۍ عبادت چھِو کران۔ سورہ عنکبوت آیت نمبر 20۔ رۄب کران بیان سورہ عنکبوتس اندر، یِہٕنٛز تُہۍ عبادت چھِو اللہ تعالیٰ ہس بغٲر کران، سُہ ہسا چھُ دارِ عنکبوت، وہ مکڑی کا جالا ہے۔ سُہ چھُ زلرِ سُنٛد زال، یِتھ پٲٹھۍ زلُر چھُ زال وَنان۔ اور مفسرینو چھُ بہتریٖن نۄقطہٕ لیوٗکھمُت۔ اگر تُہۍ قرآن پٔرِو، تِم چھِ دَپان، اکھ شخص چھُ کرور بوٚد لاگان مکانس، کرور بوٚد، مگر ییٚلہِ یہِ زلُر اتھ مکانس منٛز اژان، أمِس چھا سکوٗن یِوان؟ یہِ چھُ پنُن یہِ جال الگ بناوان کوٗنس منٛز، پنُن یہِ گرٕ الگ بناوان۔ دپان چھُ، جس طرح اس کروڑ والے مکان میں اس مکڑی کو اعتماد اور بھروسہ نہیں، سکون نہیں، اسی طرح مشرک کو اللہ کی کائنات پر بھی کوئی اعتماد و بھروسہ۔ یِتھ پٲٹھۍ نہٕ أمِس، یُس یہِ زلُر چھُ اتھ گرس اندر، یِتھ پٲٹھۍ نہٕ أمِس چھُ ییٖتِس بٔڑِس مکانس منٛز سکوٗن چھُ پننہِ جالہٕ بغٲر، یِتھے پٲٹھۍ چھُنہٕ مُشرِکس تہِ ییٖتِس بٔڑِس کائناتس منٛز توحیٖد فِکرِ تران۔ یہِ چھُ توتہِ تٔتھۍ قبرِ لٲرِتھ گژھان، یہِ چھُ تٔتھۍ برٛنس لٲرِتھ گژھان، یہِ چھُ تٔتھۍ جایہِ لٲرِتھ گژھان۔ یہِ میلٮ۪م؟ نبی نے جو کچھ مانگا، کس سے مانگا؟ مگر یہِ چھُ دپان، جو ملے گا داتا تیری دربار سے، خواجہ نہیں دیں گے تو اور کون دے گا؟ خواجہ نہیں دیں گے۔ نبی دپان، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ دِتھ۔ یہِ چھُ دپان، خواجہ نہیں دیں گے تو اور کون دے گا؟ اوے چھُ اللہ تعالیٰ کران بیان، قرآن مقدس سورہ زمر چھُ گواہ۔ رب کران بیان سورہ زمرس اندر، یا رسول اللہ، ییٚلہِ حض تُہۍ تِمن أکِس خدایہِ سٕنٛز دٔلیٖل ؤنِو، أکِس خدایہِ سٕنٛز وحدانیت بیان کٔرِو، یِمن حض چھُ ڈیکس گیٚنہِ کھسان، یا رسول اللہ۔ ییٚلہِ حض تُہۍ یِمن معبودانِ باطلن ہٕنٛز تعریٖف چھِو کران، وَإِذَا هُمْ يَسْتَبْشِرُونَ، یِم حض چھِ خۄش گژھان۔ ہے، ژےٚ چھِ حض پتہ، بہٕ اوسُس فلٲنۍ جایہِ، درویشا اکھ ووٚتھ آبس، اورٕ کھوٚت، پلو تہِ ٲسِس نہٕ أدریمٕتۍ۔ بہٕ چھُس دپان، سبحان اللہ، اگر أمۍ سے ونکھ ژٕ، اللہ کے بغیر کوئی کچھ نہیں کر سکتا۔ دپان، شخص اکھ اوس گاڑِ منٛز پکان، أمِس ووٚتھ بیٛاکھ، دوٚپنس، کوٚت گژھکھ؟ دوٚپنس، بہٕ حض گژھٕ دعوتس۔ دوٚپنس، خٲر چھا؟ دوٚپنس، اہن حض، خانٛدر چھُم دوستس۔ دوٚپنس، محرمس منٛز ہا خانٛدر؟ دوٚپنس، اہن حض۔ اتھ کیٛاہ چھُ؟ دوٚپنس، یہِ روزِ نہٕ کامیاب۔ دوٚپنس، وۄنۍ اگر روٗد کامیاب؟ دوٚپنس، تیٚلہِ زینہِ بچہِ۔ دوٚپنس، وۄنۍ اگر بچہِ تہِ زاو؟ دوٚپنس، سُہ زیٚیہِ تیٚلہِ یِہوٚے لوٚنٛگ ٹوٚنٛڈ ووٚنٛڈ کُل وُل، سُہ زینہِ سیوٚد۔ دوٚپنس، وۄنۍ اگر سیوٚد تہِ زاو؟ دوٚپنس، تیٚلہِ گوٚژھُکھ ژٕ وہٲبۍ آسُن۔ تیٚلہِ گوٚژھُکھ ژٕ وہٲبۍ آسُن۔ مثل الذین، اللہ تعالیٰ کران بیان، یا ایھا الناس ضرب مثل۔ اے کائنات کے لوگو، بوٗزِو مثال، یہِ چھُ قرآن۔ یہِ ما چھُ کٲنٛسہِ محدثن کانٛہہ حدیث اوس دَپس روایت چھُ صحیح۔ قرآن مجید چھُ عقیدٕچ کتاب، قرآن مجید چھُ انقلابٕچ کتاب۔ قرآن مجید کرِ قیامت کہِ دۄہ دعویٰ پیش رۄبس برونٛٹھ کِنۍ، رۄبا، یہِ چھُے سُہ قوم یِم پانس مسلمان ٲسۍ دپان، مگر مےٚ سۭتۍ کوٚرُے نہٕ انصاف۔ قرآن سے انصاف کون کرے گا جو پڑھتا ہوگا؟ یا ایھا الناس ضرب مثل فاستمعوا لہ، بس وارٕ بوٗزِو۔ یعنی اتھ ونان کٲشِر پٲٹھۍ، وٲنجہِ ہٕنٛدیو کنو بوٗزِو۔ ان الذین تدعون من دون اللہ، یِمن یِمن تُہۍ اللہ تعالیٰ ہس بغٲر منگان چھِو، یِمن یِمن اللہ تعالیٰ ہس بغٲر حاجت روا، مشکل کشا، مصائب کاسن وول، پریشٲنی کاسن وول، پریشٲنی دوٗر کرن وول، یا کانٛہہ تہِ چیٖز چھُ تِمن اندر سمجھان، لا یخلقون ذبابا ولو اجتمعوا لہ، تِم ہٮ۪کن نہٕ اکھ مٔچھ پٲدٕ کٔرِتھ۔ سورہ حج آیت نمبر 73 یور گٔژھِتھ وٕچھزیو۔ تِم ہٮ۪کن نہٕ اکھ مٔچھ پٲدٕ کٔرِتھ، اکھ نہٕ، زٕ نہٕ، ترٛےٚ نہٕ، ولو اجتمعوا، اگر تِم سٲری تہِ جمع گژھن، تِم ہٮ۪کن نہٕ اکھ مٔچھ بنٲیِتھ۔ پوٗرٕ کائنات اگر جمع گژھِ، اللہ تعالیٰ ہن بنٲو کانٛہہ مٔچھ، مگر أمِس اندر چھُنہٕ زُو، تِم ہٮ۪کن نہٕ زُو ترٲیِتھ۔ کوئی کر سکتا ہے کچھ؟ پیغمبر کریم صلی اللہ علیہ وسلم چھُ پنُن لختِ جگر حضرت ابراہیم رضی اللہ تعالیٰ عنہ، محمد رسول اللہ سُنٛد کرٛہنہٕ مازُک ٹُکرٕ۔ مگر ییٚمہِ ساتہٕ انتقال کران، صحابہ کران عرض، یا رسول اللہ، تۄہہِ حض چھُ چشمانِ مبارکو کِنۍ اوٚش وسان۔ فرموکھ، ودنس چھُنہٕ ممٲنیت، نوحہ کرنس چھُ ممٲنیت۔ ودنس چھُنہٕ ممٲنیت، اوٚش ہارُن چھُنہٕ منع۔ رۄب سٕنٛدِس تقدیٖرس چھُس بہٕ رٲضۍ۔ اگر پیغمبر کے ہاتھ میں سب کچھ ہوتا تو پھر پیغمبر پہلے اپنے بیٹے کو بچاتے۔ یہِ کیٛاہ بچٲیِتھ؟ اَوَے چھُ عقیٖدٕے توحیٖد۔ ییٚلہِ آز چھِنہ یِم چیٖز وَنان، دَپان، ہے مولوی صٲب، اَمہِ سۭتۍ حض چھُ تفرق وۄتھان۔ اَمہِ سۭتۍ چھُ، اَدٕ کیٛاہ، مُشرِک تہِ اَتی، بدعتی تہِ اَتی، مُلحد تہِ اَتی، لادیٖن تہِ اَتی، سٲری۔ نہ حض، ژٕ حض چھُکھ علامہ۔ اَتھ حض علامہ کیٛاہ؟ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، پیغمبر، پیغمبرس چھُ سۭتۍ سۭتۍ پکان بلعم بن باعورہ۔ پٔرِو سورہ اعراف۔ بلعم بن باعورہ اوس بنی اسرائیلس اندر یوٗت بوٚڑ عٲلِم، یوٗت بوٚڑ عٲلِم کہِ موسیٰ اوس بعضی تٔمِس کانٛہہ مشورٕ پرٛژھان۔ اور یُس دعا یہِ کرِ، یہِ اوس نہٕ رد گژھان۔ مگر ییٚلہِ یہِ گِریو، یہِ گوٚو دُنیاہس پتہٕ، أمۍ کٔر موسیٰ ہس بغاوت۔ اللہ تعالیٰ ہن دوٚپ، کمثل الکلب، أمِس بلعم بن باعورہ سٕنٛز مثال حض چھِ ہوٗنہِ سٕنٛز، یا رسول اللہ۔ اتنا بڑا عالم اور سکالر تھا، مگر جب گرتا ہے پھر کہاں پہنچتا ہے؟ تیٚلہِ چھِ گراوٹ آسان پتہٕ۔ ثم رددناہ اسفل سافلین۔ رب کران بیان، ان الذین تدعون من دون اللہ لن یخلقوا ذبابا ولو اجتمعوا لہ۔ پٲدٕ کرٕنۍ گٔے دوٗر، مٔچھ بناوٕنۍ گٔے دوٗر۔ رب کران بیان، وان یسلبہم الذباب شیئا، اگر یِمن مٔچھ ژلہِ کینٛہہ ہٮ۪تھ، مٔچھ اگر ژلہِ کینٛہہ ہٮ۪تھ، لا یستنقذوہ، یِم ہٮ۪کن نہٕ واپس تہِ ہٮ۪تھ۔ یس یہِ نٲے ژٕ حلوٕ تہٕ بریانی تہٕ یِم چیٖز چھُکھ بناوان، اگر ان کے نام کی کوئی چیز مکھی لے کر بھاگ جائے، وہ لے سکتے ہیں؟ دپان چھِنہ، پیٖر صٲب اوس پکان، تٔمۍ ووٚن مُریٖدس، دوٚپنس، ییٚلہِ ہوٗنۍ پیٚیہِ بٕتھِ، یہِ مٲتھٕر پٔرۍزِ۔ مُریٖد چھُ یاد کران۔ دپان، ییٚلہِ بٕتھِ آیہِ ہوٗنۍ لاران، پیٖرن تُج ٹٕکھ۔ مُریٖدن دوٚپُس، پیٖر صٲب، ہوٗنہِ مٲتھٕر پران؟ دوٚپُن، دٕر نہٕ پھوران تہٕ ہوٗنہِ مٲتھٕر۔ دوٚپُس، دٕر نہٕ پھوران تہٕ ہوٗنہِ مٲتھٕر۔ جو جن سے مانگتے ہیں، جب ان کے پاس مسائل ہو، وہ کس سے مانگتے ہیں؟ رب دپان، نِن ژٕ مسائل تِم رٲژ ہٕنٛدِس ٲخری حصس منٛز یِم مےٚ نِش، گارنٹی چھے تِمن مسائلن حل گژھنس۔ رٲژ ہٕنٛدِس ٲخری حصس، تمہِ ساتہٕ چھِ آسان کھراٹے ماران۔ بلکہ یتھ سوسایٹی منٛز أسۍ روزان چھِ، ییٚتہِ چھُ نیران صُبحٲے بُزرگ 80 وُہُر، 90 وُہُر مسجد، گرِ چھِ آسان أمِس سپیشل چاے واے، ہے ببہٕ یور عبادت کٔرِتھ۔ ببن چھُ آسان، اگر بعضی پٔرِن تہٕ سیدِ جورا، أمِس چھُ آسان نٮ۪بر کِنۍ حمامس پٮ۪ٹھ سورُے چھوٚلمُت۔ ژٕ آسان 100 نفرس غٲبت کٔرمٕژ، اورٕ یِوان واپس، ہے ببا عبادت کٔرِتھ، ہتا یہِ مۄکلو تتی دروازسٕے پٮ۪ٹھ۔ یور اوٚن نہٕ تٔمۍ، بعضی یورٕ گژھان گۄڈٕ کران گٲنٛٹس کھنٛڈس وٕشنیر حمامس پٮ۪ٹھ۔ یُتھُے زوالُک ٹایم چھُ سٹارٹ گژھان، سُہ وۄتھان تھوٚد تہٕ چھلان بُتھ، لاگان نٮ۪ماز۔ دپان، نہ حض، یتھ حض چھُ سٲرسٕے زوالے تہٕ وۄنۍ کیٛاہ چھُ؟ ییٚلہِ نہٕ عبادتُک مفہوٗم، مقصدٕے آسہِ پتہ۔ رب کران بیان، مٔچھ بناوٕنۍ گٔے دوٗر۔ اگر یِمن مٔچھ ژلہِ کینٛہہ ہٮ۪تھ، یہ واپس نہیں لے سکتے۔ کیازِ؟ ضعف الطالب والمطلوب۔ ضعف الطالب والمطلوب۔ یوٗتاہ منگن وول کمزور، تمہِ کھۄتہٕ زیادٕ چھُ سُہ کمزور یس منگنہِ۔ تمہِ کھۄتہٕ زیادٕ چھُ سُہ کمزور یس منگنہِ۔ فقہ حنفیٕچ اکھ معتبر کتاب چھُ اصول شاشی۔ اصول شاشیس اندر چھُ اکھ مسلہٕ کہِ اگر تُہۍ کٲنٛسہِ سۭتۍ قسم کھیٚیِو، بہٕ نہ سا کرٕ نہٕ ژےٚ سۭتۍ کتھ، قسم ہاوان، بہٕ نہ حض کرٕ نہٕ أمِس سۭتۍ کتھ، زندگی منٛز کرٕ نہٕ بہٕ أمِس سۭتۍ کتھ کینٛہہ۔ دپان چھُ، یہِ شخص گُزریو، یہِ شخص گُزریو۔ اگر مرنہٕ پتہٕ یہِ أمِس سۭتۍ کتھ کرِ، قسم پھٕٹہِ نہٕ کینٛہہ، قسم پھٕٹہِ نہٕ کِہیٖنۍ۔ بظٲہِر چھُ باسان، ہے، یہِ چھُ یِہوٚے اُلٹہٕ سوالہ، مگر امہِ اندرٕ چھُ پتہٕ عقیٖدٕ نیران، چونکہ جو مر چکا وہ جواب نہیں دے سکتا۔ کتھ کرنُک مقصد چھُ تٔمِس سۭتۍ یُس اورٕ جواب دی۔ جب یہ مر گیا، یہ واپس جواب، ییٚلہِ نہٕ یہِ جواب ہیٚکہِ دِتھ، یہِ کیٛاہ ہیٚکہِ نفع تہٕ نۄقصان واتنٲوِتھ؟ یہِ کیٛاہ ہیٚکہِ یٲری کٔرِتھ؟ یہِ کیٛاہ ہیٚکہِ ژےٚ اولاد دِتھ؟ یُس نہٕ مٔچھ ہیٚکہِ بنٲیِتھ، یہِ دِیا 5 کِلوُن بچہٕ؟ یُس نہٕ مٔچھ ہیٚکہِ دِتھ، ہتہٕ حض کِہیٖنۍ نہٕ حض، خۄداے سٕنٛدِ دربار اوس نہٕ کِہیٖنۍ۔ مےٚ حض گٔے کورِ، مےٚ حض گٔے ہمشیرس 10 ؤری، بچے اوس نہٕ۔ اتہِ حض سمکھیو موتاکھ، تٔمۍ دوٚپ، گژھ زیٚیِس۔ یہ عقیدہ آیا کہاں سے؟ أسۍ مسلمان چھِ پانس ونان، أسۍ موحد چھِ پانس ونان، أسۍ دپان، اَسہِ پوٚر لا الہ الا اللہ، لا گوٚو کٕہٕنۍ چھُنہٕ، لا معبودا، لا مسجودا، عبادتس لایق نہٕ کٕہٕنۍ، سجدس لایق نہٕ کٕہٕنۍ، نفع دِنہٕ وول نہٕ کانٛہہ، نۄقصان دِنہٕ وول نہٕ کانٛہہ، یٲری کرن وول نہٕ کانٛہہ۔ اللہ تعالیٰ ییٚلہِ دِنس پٮ۪ٹھ یِوان، أسۍ چھِ اورادِ فاتحس اندر چھُ پوٚرمُت، اللهم لا مانع لما أعطيت ولا معطي لما منعت۔ رۄبا، یَس ژٕ دِکھ تٔمِس ہیٚکہِ نہٕ نِتھ کٕہٕنۍ، یَس ژٕ نِکھ تٔمِس ہیٚکہِ نہٕ دِتھ۔ کوتاہ بے غیرت چھُ یہِ انسان۔ اللہ تعالیٰ چھُ أمِس رزقس اندر تنگی انان۔ یہِ چھُ غٲرن گژھان رۄب سٕنٛز شکایت کرنہِ، أمۍ حض کوٚر مےٚ رزق بنٛد۔ غٲرن گژھان رۄب سٕنٛز شکایت کرنہِ۔ یہِ چھُ غلط کامٮ۪ن منٛز آسان۔ یہِ چھُ دپان حض رزقہٕ تاوان حض، رزقہٕ موٗجوٗب حض پٮ۪وان سورُے کرُن۔ رۄب دپان والله خير الرازقين۔ رۄب دپان إن الله يرزق من يشاء بغير حساب۔ وَلہٕ مےٚ کُن، بہٕ کرے تیوٗت رزق عطا یتھ نہٕ کانٛہہ حسابے آسہِ، یتھ نہٕ کانٛہہ شُمارے آسہِ۔ یہِ چھُ پران، یہِ چھُ ڈگری کران، سورُے۔ ہے، بہٕ ہسا کرٕ ہا رزقہٕ موٗجوٗب۔ اللہ تعالیٰ چھُ أمِس در در کی ٹھوکریں کھیاناوان۔ مگر جو اللہ کا ہو کر رہے، جو حرام کمائی چھوڑ دے، یہ عقیدہ سمجھ کے کہ مےٚ چھُ کھیاناون وول، چاناون وول ذاتِ ذوالجلال حضرتی، أمۍ سٕنٛدِ خٲطرٕ چھُ غٲبی خزانہٕ کھولان ذاتِ پاکِ حضرتی۔ اور یُس یہِ حرام رزق چھُ کماوان، امہِ موٗجوٗب مےٚ گٔژھ پراپرٹی آسٕنۍ، مےٚ گٔژھ دولت آسٕنۍ، أمِس چھُ بنان یہِ دُنیاہَس منٛز مال و متاع، مگر سکون اس کو حاصل نہیں ہوتا۔ أمِس چھُنہٕ زٕہٕنۍ سکوٗنٕچ زندگی آسان۔ ضعف الطالب والمطلوب، یوٗتاہ منٛگن وول کمزور، تَمہِ کھۄتہٕ زیادٕ چھُ کُس کمزور؟ یس منٛگنہٕ یی۔ قرآن مجید کران بیٚیہِ جایہِ بیان، سورۃ الاحقافس اندر کران اللہ تعالیٰ بیان، 26مہِ سپارِ اندر، 5م آیت مبارکہ، رب کران بیان، ومن أضل، ومن أضل، تٔمۍ سٕنٛدِ کھۄتہٕ کُس ہیٚکہِ زیادٕ گمراہ ٲسِتھ؟ یعنی أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ گمراہ چھُنہٕ کٕہٕنۍ، یہ سب سے بڑا گمراہ ہے۔ ومن أضل ممن يدعو من دون الله، یُس پنٕنۍ حاجت، پنٕنۍ مشکلات، پنٕنۍ مصائب، پنٕنۍ پریشٲنی، پنٕنۍ دُکھ درد سورُے آسہِ اللہ تعالیٰ ہس بغٲر غٲرس نِش نِوان۔ اور لا الہ الا اللہ کیٛاہ چھُ علماء تشریح کٔرمٕژ؟ عقیدہ توحید اگر وٕچھو، نبی رحمت صلی اللہ علیہ وسلم چھُ مکہ کٮ۪ن 10 ؤرین خٲلی عقیدہ توحیدس پٮ۪ٹھ محنت کٔرمٕژ۔ اور توے ییٚمہِ ساتہٕ علماء تفسیر چھِ لیکھان، دپان چاہے شعبِ ابی طالبٕچ گاٹھِ منٛز پنہٕ ؤتھر ژاوٕنۍ پیٚیا، چاہے طائفس اندر کنہِ باران گوٚوا، چاہے سوشل بائیکاٹ گوٚوا، چاہے کعبس اندر اژنس پابندی لجا، چاہے غارِ ثورس اندر پناہ پیٚوا نیُن، چاہے نبی رحمتن ہٕنٛزن کورٮ۪ن طلاق پیٚو، چاہے نبی رحمت صلی اللہ علیہ وسلم ہن تِم پنٕنۍ رشتہ دار پیٚیہِ ترٛاوٕنۍ، اس کے پیچھے ایک ہی مسئلہ تھا، وہ عقیدہ توحید۔ توحید ترٛووُکھ نہٕ، سورُے ترٛووُکھ۔ خاندان ترٛووُکھ، سوسائٹی ترٛووُکھ، معاشرٕ ترٛووُکھ، بلکہ مکہ کو چھوڑنا پڑا، حرم کو چھوڑنا پڑا، مگر عقیدہ توحید کو نہیں چھوڑا۔ یِمن 10 ؤرین ہٕنٛدۍ یِم تہِ مشکلات ٲسۍ، تِم ٲسۍ کم؟ اگر أزیُک نوجوان تہِ وعدٕ کرِ، سٲری گژھن ناراض، نظام گژھن ناراض، حکومت گژھن ناراض، زِٹھۍ گژھن ناراض، یہِ حض تنظیم گژھن ناراض، علماء گژھن ناراض، فقہا گژھن ناراض، اتحادٕچ دعوت دِنہٕ وٲلۍ گژھن ناراض، مگر ہم اللہ کی توحید میں کوئی کمپرومائز نہیں کر سکتے، ہرگز نہیں۔ زندگی چھِ محدود۔ ابا بکر صدیقس پرُژھ نبی رحمت اوسُس، فرمووُکھ، ابا بکر، ژٕ کوٗتاہ چھَکھ موت نزدیٖک سمجھان؟ فرمووُکھ، بہٕ حض چھُس فجر پران، امہِ پتہٕ چھُس دپان خبر ظہر دیٖما پرنہٕ کِنہٕ۔ فرمووُکھ، عمر، ژٕ کوٗتاہ چھَکھ موت نزدیٖک سمجھان؟ دوٚپُن، بہٕ حض چھُس ظہر پران، بہٕ چھُس دپان خبر عصر دیٖما پرنہٕ کِنہٕ۔ عثمانس پرُژھُکھ، عثمان رضی اللہ تعالیٰ عنہ، فرمووُکھ، ژٕ کوٗتاہ چھَکھ موت نزدیٖک سمجھان؟ دوٚپُن، بہٕ حض چھُس عصر پران، بہٕ چھُس دپان خبر مغرب دیٖما پرنہٕ۔ بیٚکِس صحابیَس پرُژھُکھ، تٔمۍ دوٚپ، بہٕ حض چھُس مغرب پران، مگر خبر عشاء دیٖما پرنہٕ کِنہٕ۔ یعنی پرٛٮ۪تھ صحابی چھُ اَکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تامَتھ۔ نبی رحمتو فرموو، میانیو یارو، میانیو سٲتھیو، میانیو صحابو، تۄہہِ چھُو موت سمجھمُت اَمہِ آیہِ، مگر محمد رسول اللہ کوتاہ چھُ موتس نزدیٖک سمجھان۔ ییٚلہِ بہٕ دٔچھنہِ سایڈٕ چھُس سلام پھِران، بہٕ چھُس دپان خبر کھووُر کُن دیٖما پھِرنہٕ کِنہٕ۔ ییٚلہِ بہٕ دٔچھُن چھُس پھِران، خبر کھووُر دیٖما پھِرنہٕ کِنہٕ۔ یہِ چھُ دپان گۄڈٕ کھٮ۪مہٕ بہٕ حرام حرصہٕ طاغوتیتٕچ غلٲمی کٔرِتھ، تو سورُے زینہٕ بہٕ۔ پتہٕ ییٚلہِ بہٕ 60 وُہُر گژھٕ، پتہٕ کرٕ توبہٕ۔ نبی دپان خبر بہٕ ہٮ۪کا یورٕ پنُن روے مبارک واپس کھووُر کُن پھِرِتھ کِنہٕ۔ یہِ چھُ دپان بہٕ حض کرٕ کارٕ توبہٕ، بہٕ حض کرٕ کارٕ حج، بہٕ حض کرٕ نیک عملہٕ کارٕ۔ جب شیر بھی بوڑھا ہو جاتا ہے تو وہ بھی متقی بن جاتا ہے۔ جب شیر بھی بوڑھا ہو جاتا ہے تو وہ بھی متقی بن جاتا ہے۔ اتھ چھُ علماء لیکھان، دپان، اگر وُمرِ آسہِ حرام حرصہٕ کمومُت، توبہ کی شرط یہ ہے، یہ تمام حرام لاسٹ پر ختم کرنا ہے۔ یہِ حرام چھُ سورُے مۄکلاوُن۔ نہ تھایہِ کرورن منٛز حرام زیٖنِتھ، پتہٕ کرِ توبہٕ، یہِ گوٚو بے توبہٕ۔ کھیٚیہِ پتہٕ سُے بیٚیہِ سُے وُمرِ یہِ کمومُت چھُ۔ ومن اضل ممن یدعو من دون اللہ۔ نوجوانو، مسلمانو، موت چھُ بالکل قریب۔ نبی رحمتو فرموو، سُہ قیامتٕچ نشٲنی چھِ یہِ کہِ اکھ شخص آسہِ سوٗدس منٛز مران، اکھ شخص آسہِ بے حیٲیی منٛز مران، بے شرمی منٛز مران، شرکس منٛز مران، بدعاتن منٛز مران، اسلامُک باغی گٔژھِتھ مران، مگر وقتُک عٲلِم تہِ آسہِ دپان، وۄنۍ کٔرنس خۄداے مغفرتٕے۔ نہ حض، رُت حض اوس، ترٛاو حض ژٕ دیٖن ویٖن ہو یہِ، مگر اخلاق ٲسِس رٕتۍ۔ حضرت عائشہ ہس پرُژھ کٔمۍ تہٕ صحابین، دوٚپُن، نبی رحمتن ہٕنٛدۍ اخلاق کیٛاہ ٲسۍ؟ دوٚپُن، کان خلقہ القرآن، تِہنٛدۍ اخلاق ٲسۍ قرآن۔ یس نِش نہٕ قرآن، أمِس نِش چھا اخلاق؟ ییٚمِس نہٕ قرآن پَیی، دَپان، نہ حض، خلق حض اوسُس واریاہ۔ کیٛازِ؟ حرام ٲسۍ رٔلِتھ مِلِتھ کھٮ۪وان، حرام ٲسۍ یِکوَٹہٕ کھٮ۪وان، اَتھ پٮ۪ٹھ اوس نہٕ طنز کران۔ حالات یہِ ہے، تابعیٖنو أنٛدرٕ اوس اکھ بوٚڑ بار مُفسر، غالباً تابعیٖنو أنٛدرٕ۔ أمِس اوس دوس ٲخری وقتس درن لٔگِتھ، أمِس اوس روح ییٚتٮ۪تھ، وۄنۍ اوس قبض گژھن وول۔ یہِ چھُ پننِس یارس بِہِتھ شانس پٮ۪ٹھ، یہِ چھُ أمِس لا الہ الا اللہ تلقین کران۔ ییٚلہِ أمِس روح ہیوٚتُن قبض گژھُن، یُتھُے روح قبض سپدیو، أمۍ عٲلمن، أمۍ علامہن پوٚر انا للہ و انا الیہ۔ یارن دوٚپُن، لایٹ کٔرِو ژھٮ۪تھ، لایٹ کٔرِو ژھٮ۪تھ، نٮ۪صٕف رٲژ ہُنٛد ٹایم۔ یِمو دوٚپُس، ہتہٕ حض، وٕنکیٚنس چھُ اورٕ یورٕ پکان، انہِ گوٚٹ چھُ، دب لگہِ گژھِ۔ دوٚپنس، جس کو لائٹ میں بیٹھنے کا شوق ہے، وہ گھر سے روشنی لے آؤ، مگر لائٹ بند کرو۔ دوٚپُس، نہ حض، اتھ منٛز کیٛاہ حکمت؟ دوٚپنس، یہِ اوس زندے، أمِس اوس روح ییٚتٮ۪تھ لٹکِتھ، یہِ اوس پانہٕ وٲرِث۔ وۄنۍ یُس یہِ مال چھُ، یہ ان یتیموں کی وراثت ہے، اس پر ہمارا حق نہیں۔ چھُ یِمن یتیٖمن ہٕنٛز وراثت پتھ کُن۔ اس چراغ سے اب فائدہ اٹھانا جائز۔ اوٚتامَتھ اوس جٲیز، کیازِ مرن وول اوس پانہٕ وٲرِث۔ وۄنۍ ییٚلہِ أمِس روح قبض سپدیو، وۄنۍ ہٮ۪کو نہٕ أسۍ اتھ مالس پٮ۪ٹھ حق تھٲیِتھ، کیازِ یہِ چھُ یِمن یتیٖمن ہٕنٛز وراثت۔ یہ خوف تھا۔ یہِ اوس حلال و حرامٕچ تمیٖز۔ ومن اضل ممن یدعو من دون اللہ من لا یستجیب لہ۔ یِمن ژٕ خدایس بغٲر منگان چھُکھ، یہ نہیں اجابت کر سکتے۔ من لا یستجیب لہ، نہ ہٮ۪کن یِم بوٗزِتھ، نہ ہٮ۪کن یِم پوٗرٕ کٔرِتھ چٲنۍ حاجات۔ اگر ژٕ دۄن دۄہن منگکھ، ژۄن دۄہن منگکھ، ہفتس منگکھ، ؤریس منگکھ، نہ۔ سۭتی ووٚن اللہ تعالیٰ ہن، الی یوم القیامہ، اگر قیامت کِس صبحس تانۍ رۄب سٕنٛدِ دربار بغٲر بیٚیہِ کُنہِ دربار روزکھ منگان، کچھ نہیں مل سکتا، کچھ نہیں مل سکتا۔ روئی سیاہی کے بغیر، خاک کے بغیر کچھ نہیں وہاں سے مل سکتا۔ ومن اضل ممن یدعو من دون اللہ من لا یستجیب لہ الی یوم القیامہ وہم عن دعائہم غافلون۔ تِم چھِ چانہِ منگنہٕ نِش غٲفِل۔ تِمن چھُنہٕ پَیی أسۍ چھِ منگنہِ یِوان، تِمن چھُنہٕ پَیی أسۍ چھِ کانٛہہ دعا کران، أسۍ چھِ کانٛہہ فریاد کران۔ وہم عن دعائہم غافلون، بلکہ یوتُے نہٕ، سۭتی ووٚن اللہ تعالیٰ ہن، وَإِذَا حُشِرَ النَّاسُ، ییٚلہِ قیامت کہِ دۄہ لُکھ جمع سپدن محشر کِس مٲدانس اندر، وَإِذَا حُشِرَ النَّاسُ، سورہ احقاف آیت نمبر 5 تہٕ 6، شیٚتوُہِم سپارٕ، وَإِذَا حُشِرَ النَّاسُ كَانُوا لَهُمْ أَعْدَاءً، تِم بنن یِہنٛدۍ دُشمن۔ یس یس منگنہٕ آسہِ آمُت سُہ بنہِ دُشمن، دپہِ، مےٚ کر ووٚنوٕ تۄہہِ مےٚ ٲسۍزیو منگان؟ میں نے کب کہا میں دینے والا ہوں؟ مےٚ تے یِہوٚے ووٚن، دِنہٕ وول چھُ ذاتِ ذوالجلال۔ حضرت شیخ عبدالقادر جیلانیَس کۭتیاہ منگان؟ دپان، نہ حض، ناو بوٚٹھ لاگان، فریاد پوٗرٕ کران، اولاد دِوان۔ سُہ چھُ دپان غنیۃ الطالبینس اندر، لا معین الا اللہ، کانٛہہ نہٕ معین، کانٛہہ نہٕ مددگار، کانٛہہ نہٕ یٲری کرن وول، کانٛہہ نہٕ تھوٚد تُلن وول، کانٛہہ نہٕ دود کاسن وول، سوائے ذاتِ پاکِ حضرت۔ ولا دلیل الا رسول اللہ، کانٛہہ نہٕ حجت، کانٛہہ نہٕ دلیل سوائے محمد رسول اللہ۔ وَإِذَا حُشِرَ النَّاسُ كَانُوا لَهُمْ أَعْدَاءً وَكَانُوا بِعِبَادَتِهِمْ كَافِرِينَ۔ یِم کرن یِہنٛدِ عبادتہٕ نِش انکار۔ اسہِ نہ حض چھُنہٕ یِمن ووٚنمُت، ہم نے نہیں کہا ہے ان سے، ہم سے مانگو۔ تِم کرن انکار محشر کِس مٲدانس اندر۔ مگر وٕنکیٚنس یِمن حالاتن اندر أسۍ چھِ، ییٚتہِ چھِ اکثر ونان، نہ حض، وٕنکیٚنس چھِ اتھس سۭتۍ اتھٕ رلاونٕچ ضروٗرت، وٕنکیٚنس چھُنہٕ دوٗر گژھنٕچ ضروٗرت۔ یہِ چھِنہٕ أزِچ کتھ کینٛہہ۔ یہِ کتھ چھِ دورِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ کیازِ أسۍ چھِ ملت حضرت ابراہیم سۭتۍ۔ یُس ملتس اندر، سُہ چھُ عقیدہ توحیدس اندر۔ یُس عقیدہ توحیدس اندر، سُہ چھُ سنت رسولس اندر۔ یُس نہٕ عقیدہ توحیدس اندر، سُہ ہیٚکہِ نہٕ ملتس اندر تہِ ٲسِتھ۔ حضرت ابراہیمس ووٚن پنٕنۍ مٲلۍ، دوٚپنس، مہ تُل تفرق، مہ نیر الگ، سورُے قوم چھُ اکہِ وتہِ پکان۔ قومن چھِ اکھ وتھ رٔٹمٕژ، اکھ لائن رٔٹمٕژ۔ اسہِ چھُ بُت کٕنان، اسہِ چھُ بُت تراش۔ اور یہِ اوس وزیر أمۍ سُنٛد مول۔ ہے، بہٕ چھُس أکِس عہدس پٮ۪ٹھ وٕنکیٚنس، یہِ اوس نہٕ عام مٲلۍ سُنٛد نیٚچُو۔ ابراہیم اوس کَس سُنٛد؟ آزر سُنٛد۔ آزر اوس امہِ ساتہٕ نمروٗدس نِش کیٛاہ؟ وزیر۔ یہِ اوس بُت بناونُک وزیر۔ دوٚپنس، ہے، بہٕ چھُس یتھ عہدس پٮ۪ٹھ وٕنکیٚنس، ژےٚ پزی نہٕ یِم چیٖز کرٕنۍ کِہیٖنۍ۔ حضرت ابراہیمن کیٛاہ ووٚن واپس؟ اتحادے چھُ ٹھیٖک، رٔلِتھ مِلِتھ پکو۔ حضرت ابراہیمن ووٚن واپس، اللہ تعالیٰ ہن کھیوٗنٛچ سُہ نقشہٕ قرآنس اندر، سورہ ممتحنہ، 28 سپارہ، آیت نمبر 4، رب کران بیان، قد كانت لكم أسوة حسنة في إبراهيم والذين معه، تُہنٛدِ خٲطرٕ چھُ نموٗنہٕ حضرت ابراہیم تہٕ تٔمۍ سٕنٛدۍ سٲتھی۔ تِمو کیٛاہ کوٚر؟ إذ قالوا لقومهم، تِمو ووٚن پننِس قومس جواب۔ ییٚلہِ قومن دوٚپ اَتھٕ رلاوو، ییٚلہِ قومن دوٚپ یِکوَٹہٕ پکو، ییٚلہِ قومن دوٚپ تِتر بِتر گژھو نہٕ، ییٚلہِ قومن دوٚپ فرقہٕ پرستی بناوو نہٕ، ییٚلہِ قومن ووٚن جماعت کرو نہٕ الگ، ییٚلہِ قومن ووٚن نسا الگ الگ بیٚہمو نہٕ، یِکوَٹہٕ روزو، تِمو کیٛاہ ووٚن واپس؟ إنا براء منكم، بہٕ چھُس تۄہہِ سۭتۍ براتُک اعلان کران، بیزٲری ہُنٛد اعلان کران، عداوتُک اعلان کران، دشمنی ہُنٛد اعلان کران، دوٗریُک اعلان کران۔ میون فرقہٕ الگ، تُہُنٛد فرقہٕ الگ، میٲنۍ جماعت الگ، تُہٕنٛز جماعت الگ۔ تیٚلہِ کیٛاہ چھُ معاملہٕ؟ براء منكم، تۄہہِ سۭتۍ یوٗت نہٕ برات۔ ومما تعبدون من دون الله، یِمن یِمن تُہۍ رۄبس بغٲر منٛگان، ان سب سے میں برات کرتا ہوں۔ تِمن تہِ چھُس بہٕ بیزار، یِمن تُہۍ منٛگان چھِو رۄبس بغٲر۔ كفرنا بكم، بہٕ چھُس سیوٚد کفرُک اعلان کران تۄہہِ متعلق۔ یعنی تُہۍ چھِو نہٕ توحید مانان، تُہۍ چھِو نہٕ اللہ تعالیٰ سٕنٛز صحیح عقائد اللہ تعالیٰ ہس متعلق تھاوان، اس لیے مےٚ تہٕ تۄہہِ درمیان چھُ یِہوٚے فرق۔ بدا بيننا وبينكم العداوة والبغضاء، مےٚ تہٕ تۄہہِ درمیان روزِ عداوت تہٕ بغض، حسد ہمیشہٕ۔ بدعتیس سۭتۍ، لادینس سۭتۍ، کفرس سۭتۍ، کٲفرس سۭتۍ، اسلام دشمنس سۭتۍ، قرآن کِس دشمنس سۭتۍ، حدیثن ہٕنٛدِس دشمنس سۭتۍ، اسلٲمی اصوٗلن ہٕنٛدِس مخالفس سۭتۍ عداوت تہٕ بغض تھاوُن چھُ عبادت۔ عداوت تھاوٕنۍ چھُ عبادت۔ ییٚتہِ پوٚرُکھ، وما أرسلناك إلا رحمة للعالمين کی آیت ہوتے ہوئے نبی کی کتنی تلواریں ٹوٹی غزوات میں۔ وما أرسلناك إلا رحمة للعالمين پران پران کٔژ تلوار پھٕج خالد بن ولید سٕنٛز۔ اسلام کی کون سی شکل پیش کی ہے تم نے عوام کے سامنے؟ بدا بيننا وبينكم العداوة والبغضاء، مےٚ تہٕ تۄہہِ درمیان چھُ عداوت تہٕ بغض، دۄن دۄہن خٲطرٕ، ژۄن دۄہن خٲطرٕ، ہفتہٕ خٲطرٕ تہِ، بلکہ أبدا، ہمیشہٕ خٲطرٕ۔ حتیٰ اتحادٕچ وتھ چھِ اکٲے، رلنٕچ وتھ چھِ اکٲے، یِکوَٹہٕ بیہنٕچ وتھ چھِ اکٲے۔ حتى تؤمنوا بالله وحده، اگر تُہۍ کُنِس خدایس پٮ۪ٹھ ایمان أنِو، تیٚلہِ چھُ اتحاد۔ یہِ چھُ حضرت ابراہیم ونان قومس۔ بہرحال، لا الہ الا اللہ، اتھ چھُ گۄڈنیُک جملہٕ کفر، انکار کرُن سٲرسٕے، تِمن معبودانِ باطلن انکار کرُن، توہم پرستی انکار کرُن، لادینیتس انکار کرُن، کفرس انکار کرُن، شرکس انکار کرُن۔ امہِ پتہٕ چھُ الا اللہ۔ اور آز کیٛاہ چھُ؟ آز چھُ مسجدن اندر، خانقاہن اندر، ییٚتہِ چھُ ادارن اندر، یا چھُ الا اللہ، الا اللہ، الا اللہ۔ یہِ چھُنہ ضرب، یہِ چھُ وظیفہٕ۔ یہِ کیٛاہ سا دَس غلط چھِ حض کران؟ الا اللہ۔ بیٛاکھ چھُ کران ہو، ہو، ہو۔ دلیل کیٛاہ حض؟ دَپان چھِ نہ حض، یہِ چھُنہ وظیفہٕ۔ مگر مجھے تاریخ اسلام میں ایک روایت چاہیے کہ کٲنٛسہِ نبیَس، کٲنٛسہِ رسوٗلَس، کٲنٛسہِ صحابیَس، کٲنٛسہِ بزرگانِ دینَس کیٛاہ چھُ مار پیوٚمُت الا اللہَس پٮ۪ٹھ، تٔمِس کیٛاہ چھُ مار پیوٚمُت ہوَس پٮ۪ٹھ۔ اگر مار پیوٚو، سُہ پیوٚو لا الہ، کوئی الہ نہیں۔ مار پیوٚو أتھۍ پٮ۪ٹھ، بغض گوٚو أتھۍ پٮ۪ٹھ، عداوت گٔے أتھۍ پٮ۪ٹھ، جیل کجہِ أتھۍ پٮ۪ٹھ، زنجیرن کھٔتۍ أتھۍ پٮ۪ٹھ، تختہ دار پیوٚو أتھۍ پٮ۪ٹھ رٹُن۔ لا الہ، کوئی الہ نہیں، الا اللہ تو وہ بھی کہتے تھے، ہو تو وہ بھی کہتے تھے۔ اگر لڑٲے ٲس، سۄ ٲس لا الہ۔ گوٚو پیغمبر صلی اللہ علیہ وسلم بعثت محمد بن عبداللہ 40 ؤرین، مگر مخالف نہٕ کٕہٕنۍ، عداوت نہٕ کٕہٕنۍ، دشمنی نہٕ کٕہٕنۍ، دوٗریر نہٕ کٕہٕنۍ، مگر ییٚمہِ ساتن لا الہ کوٚرُکھ قومس برونٛٹھ کُن پیش، لڑائی گٔے سٹارٹ۔ گوٚو اتھ مشنس سۭتۍ ٲس لڑٲے، نہ کہِ ذاتس سۭتۍ۔ اور وٕنکیٚنس تہِ یُس عداوت چھُ، سُہ چھُ تتھ مشنس سۭتۍ، تتھ نصب العینس سۭتۍ، تتھ دعوتس سۭتۍ، یُس انبیاءن ہٕنٛز دعوت چھِ، لا الہ۔ یُس ونان چھُ، کسی کو چھیڑو مت، اپنے مسلک کو چھیڑو مت، یہ دعوت قرآن کے خلاف ہے۔ انبیاء نے مشرکوں کو چھیڑا، ان کے عقائد کو چھیڑا۔ قرآن چھُ دپان، ان کو جھنجھوڑو، ان کو کہو یہ عقائد باطلہ ہیں۔ صحیح عقیدٕ اگر چھُ، سُہ چھُ سُے یُس بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اقول قولی هذا، استغفر الله لي ولكم۔